السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، قاری مسرت صٲب یُس زن 24 وُہُر اکھ نوجوان چھُ اوسمُت، أمِس چھُ اوسمُت راتھ شب قدرٕکۍ دۄہن قرآن شریف مکمل کرُن، مگر أمۍ چھُنہٕ ہیوٚکمُت کٔرِتھ کینٛہہ۔ کیازِ چھُنہٕ أمۍ ہیوٚکمُت کٔرِتھ، سُہ سورُے وَنو تۄہہِ بہٕ یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو چھُ پرٛٮ۪تھ أکِس اِنسان سٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، اس لیے کٔرۍزیو نہٕ تُہۍ ییٚمہِ ویٖڈیوُک اکھ سیکنڈ تہِ تُہۍ سِکِپ۔ مگر ویٖڈیوَس منٛز برونٛہہ پکنہٕ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ سٲنۍ چینل آسِوٕ سبسکرایب کٔرمٕژ، چینل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وقت گژھُن چھُ، سُہ چھُ طے وقت۔ آز اوس شبِ قدر، آز اوس أمۍ قرآن پاک مکمل کرُن، مگر أمِس اوس نہٕ معلوم بیٚیہِ زندگی گژھِ ختم۔ لیکن خوش نصیبی چھےٚ یہِ کہِ آز چھُ یہِ بوٚڑ دۄہ، روزدَرِ ہُنٛد رٮ۪تھ چھُ۔ یَتھ رٮ۪تَس منٛز دیُت أمۍ پَنُن امانت، یہِ چھِ أمِس شہادتٕچ موت۔ نہ چھُ وَدنہٕ سۭتۍ پَتھ کُن کینٛہہ بَنان، بلکہِ چھِ اَکھ عبرت آسان، خاص کٔرِتھ ییٚلہِ کانٛہہ جوان دُنیا پٮ۪ٹھ گژھان چھُ، تہٕ باقی جوانو، باقی ہر کینٛہہ گژھِ تٔمِس عبرت حٲصِل کَرٕنۍ کہِ آز درٛاو یہِ تہٕ پَگاہ چھُ مےٚ تہِ نیرُن یِتھَے کٔنۍ۔